پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحیح سلامت۔ یِم یتھ چینلہِ لول بران چھِ، یِمو یہِ چینل یتھ مقامس تام واتنٲو، یِمو منٛز چھِ کینٛہو نفرو گُزٲرِش کٔرمٕژ زِ یِم حض سٲنۍ کٲشِر زبٲنۍ ہٕنٛدۍ صوٗفی شٲعر چھِ، تِمن مُتعلق کٔرتو حض مۄخصرن کتھ، تِہنٛز دیٖتو حض اسہِ مۄخصر زان۔ تہٕ یِہُنٛد یہِ فرمٲیش یُس زن چھِ، یہِ مدِ نظر تھٲوِتھ کرٕ بہٕ وۄنۍ اکھ سیریز اکھ شروٗع، یتھ منٛز بہٕ مُختٔلِف صوٗفی شٲعرن ہٕنٛز زان تۄہہِ دِمہٕ۔ ؤلِو، آز کرو أکِس مشہوٗر صوٗفی شٲعرس مُتعلق کتھ، ییٚمِس ناو چھُ شمس فقیٖر۔ شمس فقیٖر سُنٛد اصلی ناو اوس محمد صدیق بٹ تہٕ شمس فقیٖر اوسُکھ قلمی ناو۔ تِم زایہِ 1843 عیسوی چنگرال محلس سرینگرٕ۔ لۄکچارسٕے منٛز آیہِ شال بٲفی ہٕنٛدِس کارخانس منٛز ترٛاونہٕ۔ تتہِ سپدُکھ نیامہٕ صٲبس سۭتۍ تعلق۔ تِمو واتنٲے تِم روحٲنی تربیت حٲصِل کرنہٕ باپتھ سۄچھ ملیار صٲبس نِش، ییٚتہِ تِمو مزید تربیت حٲصِل کٔر۔ شمس صٲب بیٖٹھۍ 6 رٮ۪تن ریاضت کرنہٕ باپتھ قٲضۍ باغ بڈگامہِ گۄپھِ منٛز۔ اتہِ نیٖرِتھ لٔگۍ تِم پننِس بٲیِس نِشہِ، یعنی کرٛش پورِ بڈگامہِ روزنہِ۔ 63 ؤری وٲنٛس پرٛٲوِتھ گٔے رحمتِ حق۔ سن اوس 1904۔ تہٕ تمہِ پتن آیہِ تِم پننہِ گرِ کِس آنگنس منٛزٕے دفن کرنہٕ۔ شمس فقیٖر چھِ نُمٲیندٕ صوٗفی شٲعر۔ تِہُنٛد کلام چھُ زبردست مشہوٗر تہٕ مقبوٗل۔ شُنیا گٔشتی چھےٚ تِہٕنٛز اکھ تمثیٖلی نظم۔ تۄہہِ آسن تِہٕنٛدۍ واریاہ بٲتھ بوٗزمٕتۍ تہِ۔ مثال طور پر، اگر تۄہہِ بوٗزمُت آسہِ، ہا عشقہٕ ژوٗرو رشکہٕ کٔرتھس دیوانہٕ تے، پنُن ٲسِتھ چھُکھ ژٕ لاگان بیگانہٕ تے۔ یا یِتھے پٲٹھۍ، دٕے ترٛٲوِتھ وُچھتن کُن یے، ہر مۄکھ سُے نوٚن یے درٛاو، سر کرتن کُن فیا کُن یے، ہر مۄکھ سُے نوٚن یے درٛاو۔ یِتھے پٲٹھۍ، اللہ تہِ ہو ہو چھُم درمنے، بہٕ کیٛاہ ونے تی گوٚو ظہوٗر، أمۍ عشقہٕ نارن زٲجنم تنے، بہٕ کیٛاہ ونے تی گوٚو ظہوٗر۔ یِتھے پٲٹھۍ چھُ یِہُنٛد کلام عام کٲشرٮ۪ن زیوِ پیٹھِس پٮ۪ٹھ۔ یِتھ پٲٹھۍ چھِ یِم کٔشیٖرِ منٛز سٮ۪ٹھاہ مقبوٗل تہٕ مشہوٗر شٲعر۔ اللہ تعالیٰ کٔرِنکھ غریٖقِ رحمت۔ یہِ ٲس مۄخصر زان شمس فقیٖر صٲبٕنۍ۔ بیٚیِس أکِس شٲعرس مُتعلق کرو بیٚیِس أکِس ویٖڈیوَس منٛز کتھ۔ توٚتام تُہۍ تہِ ٲسۍ خۄدایس حوالہٕ۔